Aquí le pusiéramos. عبدالعزیز ڈار رامو راتر محلس مس بسان سٹھا پرابلم گئی اچھے بچہ اہس کرے گزارش گورمنٹس مگر گورمنٹ کر پہ تحقیقات اہس گئی میں پانے مجبور مہ ان پہ کٹ جوان ووان ساری جمع کرت اہس لوگ یہ سڑکہ شین تل کی اہس پورس مجھ جمع ہو سکتا خری شیری اہس نسا گھا پرابلم اہس کور وی پان روڈ کلیئر پانے گورمنٹس اس گزارش کر تم سوزان کی جے سی پی ویسی پی یہ تلان یہ شین مگر تم نسا کور نس غور کہین اس لیے کور پانے مہ ان لکٹ لکٹ جوان تہ پان تس تلان تو یہ سا یہ کور اہس روڈ صاف اوڑ کلو میٹر پیٹھی اوڑ کلو میٹر پیٹھی کور اہس لگ بھگ لگ بھگ صاف یہ مسجد چھ بیاکھ محلہ ہپر بسان تر تہ ہسا تھوت لگ بھگ ٲٹھ فٹ سہ تہ آو نہ تلنہ تر تہ آو نہ تلنہ کہین اگر ہسا روتھ کی بیمار ویمار گھس اہس ہسا گھان زبردست پرابلم یہ پہ تلان پگہ جمعہ عام بوڑ دہ پگہ آ جمعہ محمد امہ یہ سا یہ اگر سارے مشید روڈن تلان ان گھر کن روڈن تلان ساری نیران سڑکن پہ تلان شین تھوت اچھا چلے ہی پرابلم بیس یہ سا آب سٹھا قلت ونکس پرابلم چھ صحیح نلکہ لان تہ کہیں پرسان اس کر پان تھی یت کوشش گورمنٹس گھس نظر تھوین کی پان تہ گھس تعاون بڑھیا بڑھیا.